پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ BJP حکومت چھِ بھارتس گۄسٲنۍ رنگس منٛز رنگنہٕ باپتھ پنٕنۍ غٲر ٲیٖنی تہٕ مجرمانہٕ پالیسی جٲری تھٲوِتھ۔ اتھ سلسلس منٛز ہرگاہ گۄڈٕ پٮ۪ٹھے پولیس پرشاسن، میڈیا تہٕ دوٚیم ادارٕ نریندر مودی سٕنزِ مسلم دشمن پالیسی سۭتۍ ٲسۍ، مگر وۄنۍ چھُ غور طلب تہٕ باعث تشویش کتھ یہِ کہِ بھارتی عدلیہ تہِ چھِ نریندر مودی سٕنٛدٮ۪ن یچھ منصوبن عملاونہٕ باپتھ ننہِ وانہٕ أمِس فاشسٹ وزیرس منٛز ڈکھ کٔرِتھ۔ سُہ زن گوٚو نریندر مودی سٕنٛدِ بحیثیت وزیر اعلیٰ گجراتس اندر 2000 مسلمانن ہُنٛد خوٗن کرنس سۭتۍ پتہٕ بابری مسجد ہٕنٛدِس شہادتس پٮ۪ٹھ ہرگاہ بھارتی سپریم کورٹ در پردٕ مسلم دشمنی پٮ۪ٹھ فٲصلہٕ دِوان آیہِ، مگر پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ چھُ تگان بوزُن کہِ لۄکچو عدالتو پٮ۪ٹھٕ اعلیٰ عدلیس تام چھِ بھارتٕکۍ سٲری کورٹ BJP کِس ہندوتوا ایجنڈس ڈکھ کٔرِتھ۔ اقلیت تہٕ خاص طور مسلم دشمن فٲصلہٕ برونٛہہ کُن اننہٕ خٲطرٕ چھِ یِم عدالتہٕ BJP یس ساتھ دِوان۔ مسلم شناختس سۭتۍ تٲریخی جاین تہٕ شہرن ہٕنٛدۍ ناو بدلاونس پٮ۪ٹھ حجابس کیو مسلم کُش فساداتن تیز کرنس تام چھِ تمام مسلم دشمن منصوبن بھارتی عدلیتُک ڈکھ تہٕ یتھ ونو آشیرواد حٲصِل۔ اوے چھُنہٕ اسلام دشمن جرٲیمن منٛز ملوث کٲنٛسہِ تہِ مجرمس بھارتس اندر سزا یِوان دِنہٕ، ییٚلہِ زن یپٲرۍ مقبوض ریاستس اندر تہِ دٔرِنسپت فوج افسپا کِس غٲر انسٲنی اختیارس تحت معصوم کٲشرٮ۪ن ہُنٛد خوٗن کرنُک سلسلہٕ جٲری تھٲوِتھ چھُ۔ پٔتمٮ۪ن ترٛٮ۪ن دۄہن اندر آیہِ کپوارِ کہِ لولاب پٮ۪ٹھٕ کیرن سیکٹرس تامتھ نصف درجن کھۄتہٕ زیادٕ کٲشِرۍ نوجوان شہید کرنہٕ۔ ظُلمٕچ انتہا چھِ یہِ کہِ شہیدن ہٕنٛدۍ جسدِ خاکی تہِ چھِنہٕ تِہنٛدٮ۪ن گرٕ والٮ۪ن واپس یِوان کرنہٕ، تِکیازِ دٔرِنسپت فوج چھُ یتھ ریاستس عملاً أکِس قتل گاہس منٛز تبدیل کٔرِتھ۔ اتھ بے اصل فوجس چھُنہٕ کُنہِ کانٛہہ پرٛژھٕ گٲر، تِکیازِ عالمی برادری، خاص طور اقوام متحدہ، چھُ مجرمانہٕ خاموشی اختیار کٔرِتھ دوٗرِ روٗزِتھ بھارتہٕ پٮ۪ٹھٕ مقبوضہٕ ریاستس تام نریندر مودی سٕنٛدٮ۪ن وٲرۍداتن تہٕ جرٲیمن تماشہٕ وٕچھان۔